السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ، یُس زن بارہمولہ چھُ پیش آمُت۔ دوستو، اتہِ کیٛاہ چھِ کٲم گٔمٕژ؟ اتہِ چھُ اکھ ایکسیڈنٹ گوٚمُت، یتھ منٛز زن أکِس لیڈی تٔتی آن سپاٹ ڈیتھ چھِ گٔمٕژ۔ دوستو، اللہ تعالیٰ کٔرِنۍ تٔمِس جنت الفردوس عطا۔ دوستو، یتھ ویڈیوس منٛز کرو أسۍ کتھ بیٚیہِ پاکستان ورسز انڈیا میچس۔ دوستو، پَے کہِ آز اوس پاکستان ورسز انڈیا میچ، یُس زن واریاہ زیادٕ لاسٹس تام واریاہ زیادٕ خطرناک میچ گوٚو۔ کٲنٛسہِ اوس نہٕ فِکرے تران کہِ کُس زینہِ، کُس ہارِ، ٲخٕر کار انڈیاہن زیوٗن۔ دوستو، وۄنۍ چھِ کینٛہہ فنی ویڈیو کلپہٕ آمژٕ برونٛٹھ کُن۔ دوستو، گۄڈٕ ترٛایہِ تِمن ویڈیو کلپن پٮ۪ٹھ نظر، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ کیٛاہ نسیٖم آیا؟ نسیٖم! کیٛاہ اُروشی آسی ژھانٛڈان؟ نسیٖم! کیٛاہ نسیٖم آیا؟ اُروشی ڈھونڈ رہی تھی، نسیٖم! دوستو، یِم آسہٕ زٕ ویڈیو کلپہٕ اَسہِ نِش آمژٕ۔ اکھ ٲس آمٕژ خانٛدرٕ پٮ۪ٹھ، کِتھ کٲٹھۍ چھِ اکھ کیمرا مین شوٗٹِنٛگ آسان تُلان، تَمہِ پتہٕ آسان اَپٲرۍ میچ تہِ وٕچھان۔ دوستو، بیٛاکھ آسِو تُہۍ ویڈیو کلپ وٕچھان، یُس زن آسٹریلیا سٹیڈیم پٮ۪ٹھ ٲس برونٛٹھ کُن آمٕژ، ییٚتہِ زن پاکستان ورسز انڈیا میچ اوس چلان۔ تور تہِ ٲسۍ کٲشِر وٲتمٕتۍ، تہِ آسہِ وٕچھمُت کہِ تِم کِتھ کٲٹھۍ ٲسۍ اَسہِ تَتہِ نسیٖم شاہَس کرٛٮ۪کہٕ دِوان۔ دوستو، وٕچھِو تُہۍ ویڈیو کلپہِ۔ دوستو، تۄہہِ کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھِو نٔے، چینل کٔرۍزیو ضروٗر سبسکرایب۔ باقٕے مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے اللہ۔